السلام علیکم ورحمۃ اللہ وبرکاتہ أزکِس یتھ ویڈیوس منٛز وٕچھو أسۍ حضرت داؤد علیٰ نبیٖن علیہ الصلاۃ والسلام تہٕ أکِس بٔڑ ماجہِ ہُنٛد واقعہ ؤلِو وٕچھو یہِ ویٖڈیو بیٚیہِ کرو یہِ باقین سۭتۍ تہِ شیر پٔکِو تیٚلہِ کرو یہِ ویٖڈیو سٹارٹ داؤد علیہ السلامُن ناو چھُ بوٚرمُت چھُنہٕ حظ پیغمبر بوٚڑ بار پیغمبر بادشاہت تہِ دِتُس پروردِگارن أمۍ سٕنٛدسٕے زمانس منٛز گوٚو واقع مستورات اکھ آے یِہوے چھِ دروازس ٹھُک ٹھُک کران داؤد علیہ السلامس داؤد علیہ السلامو مٔژراونو دروازٕ کیازِ بادشاہ چھُ پیغمبر تہِ چھُ اتہِ چھِ بٔڑ موج یہِ چھُ مگر اِجازت اندر اژنہٕ خٲطرٕ أمِس دِتُکھ اندر اِجازت وَل سا موجی اَژ سا اندر داؤد علیہ السلامن ووٚنُس وَن سا موجی کیاہ چھُے یہِ چھَس واپس سوال تراوان دَپان چھَس اَرۄبُکَ ظالِمُن اَم عادِلُن دوٚپنَس چون رۄب چھا ظٲلِم کِنہٕ عٲدِل داؤد علیہ السلام چھُ أمِس واپس جواب دِوان دَپان چھِس وَے ہیٚکہِ یا اِمرا ہول عدل الذی لا یجور دوٚپنَس ہے کیاہ سا روٚوُے موجی سُہ چھُ تیُتھ عدل کرن وول تٔمۍ سٕنٛدِس دربارس منٛز چھُنہٕ ظُلم گژھان دوٚپُن موجی کیازِ چھکھ یہِ وَنان یہِ سوال کیازِ چھَم تراوان دوٚپنَس کیاہ حظ وَنے اے داؤد علیہ السلام بہٕ حظ چھُس ترٛٮ۪ن کورٮ۪ن ہِنٛز مۄنٛڈ خانٛدار چھُم گُزریومُت تہٕ کورِ عیال چھُم پتھ کَنٮ۪تھ بہٕ حظ چھُس ییر کَتان تہٕ یِنٛدٕر کَتان اَمہِ پَتہٕ حظ چھَس رٮ۪تَس یہِ کَران پَنٕنۍ کٲم مُکمل پَتہٕ چھَس أمِس وۄستَس حوالہٕ کَران رٮ۪تہٕ پَتہٕ سُہ چھُم اَتھ رقم دِوان پَتہٕ چھُس تَمے رقمہٕ سۭتۍ پَنُن کورِ عیال دوٚپنَس آز حظ گوٚو معاملہٕ بہٕ حظ درٛایَس أمِس مٲلکَس یہِ حوالہٕ کَرنہٕ خٲطرٕ ییر اَڑِ وَتہِ حظ آے یِم گانٛٹھ تٔمۍ دِتُم اَتھ ییرٕ تھٔمِس تھپھ تٔمۍ حظ نیوٗم ییرٕ تھوٚم بہٕ کوٚت حظ گٔژھ کورِ عیال ہٮ۪تھ ہے داؤد علیہ السلام کیٛازِ کورِ مالٮ۪ن تہٕ عیا کورِ بہٕ یِمَن اولاد پروردِگارَن سُنٛد خصوٗصَن کورِ اعتبار تٔمِس چھُ آسان زیادَے پَتَے ہِتَن چھُس آسان زاگار موموٗلی غلطِیَن چھُس آسان زاگار اگر موموٗلی ہیوٚر بۄن گژھٮ۪س معاشرَس منٛز چھِ ذٔلیٖل تہٕ رُسوا دوٚپُس بہٕ کوٚت حظ گژھٕ کورِ عیال ہٮ۪تھ کٔمِس ترٛاو عرضی برونٛہہ کَنٮ۪تھ آز حظ نیوٗم تٔمۍ گانٹہِ ریٖزِک کورِ عیال حظ لَگٮ۪م تاونَس تہٕ دَکَن لَگو یہِ چھُ یہِ عرضی پیش کران داؤد علیہ السلام حظ گوٚو نیٚبٕرۍ کِنۍ دروازَس ٹھُک ٹھُک دروازٕ مٔژرو دہ سودا گر ژایہِ اَندر سلام کلام کرنہٕ پَتہٕ حضرت یِم حظ چھِ سانہِ طرفہٕ دہ دہ دیٖنار دَہو ییٚلہِ پِلنٲو یِم ٲسۍ ہَتھ یِم کٔرۍتو حظ پَنٕنہِ بارگاہِ منٛز قبوٗل یُس مُستحق آسہِ تٔمسٕے دیٖتو یِم داؤد علیہ السلام چھُ مےٚ وَنان تُہۍ کَتہِ پٮ۪ٹھ آیِو تہٕ ماجرِ کٔرِو بیان تُہۍ کیازِ چھُو دِوان دہ دہ دیٖنار دیٖنار اوس تَمہِ وِزِ وَتہِ سۄنہٕ سُنٛد پونٛسہٕ آسان ہَتھ پونٛڈ چھِ یِم خۄداے سٕنٛدِ وَتہِ منٛز خرٕچ کران أمۍ چھُ جواب واپَس دِوان دَپان أسۍ حظ چھِ سودا گر سَمندٔری سَفر ٲسۍ کران اَسہِ حظ آو سہلاب آو اَتھ ہیٚتِن نایہِ زَدٕ گژھٕنۍ آب ہیوٚتُن اَژُن سٲنِس جانَس تہِ واتیو خطرٕ سون مال تہِ ہیٚتیو ختم گژھُن مگر اَسہِ حظ کوٚر خۄدایَس زارٕ پار دوٚپُس بارِ الٰہی اگر آز ژٕ اَسہِ نجات دِکھ أسۍ کَرو دَہ دَہ دیٖنار چانہِ وَتہِ منٛز خرٕچ أسۍ حظ چھِ خۄدایَس دُرا دۄہٕے کران گٲنٛٹ حظ آیہِ پیٚتھ کِنٮ۪تھ تٔمِس حظ اوس ییرٕ تھوٚم یِمن اَتھ توتہِ منٛز تہٕ پَنجن منٛز تٔمۍ حظ ترٛوو یہِ نایہِ منٛز اَسہِ حظ تُل یِہوے ییرٕ تھوٚم تہٕ کوٚر یِمن زَدن منٛز پروردِگارن حظ دیُت اَسہِ نجات یِم چھِ واقعی بیان کران داؤد علیہ السلام چھِ أمِس ماجہِ کُن نظر ترٛاوان دَپان چھُس ہے موجی ژٕ ٲسکھا کران پروردِگار سُہ شِکایت ژٕ ٲسکھٕ دَپان پروردِگار چھُ ظٲلِم ژٕ ٲسکھٕ دَپان اللہ تعالیٰ چھُنہٕ اِنصاف کَرَن وول رۄبُن یَتَجَرُّ لَکِ فِی الْبَرِّ وَالْبَحْرِ وَتَجْعَلُنَّهُ ظَالِمًا دوٚپنَس میون رۄبا چھُ تیُتھ عدل کَرَن وول چٲنِس یارَس اوس سُہ سَمندَرَن منٛز سودا کران اور ژٕ چھُ ہم شِکایت کران رۄب چھُ ظٲلِم میانیو دوستو أمۍ تُلۍ یِم ہَتھ دیٖنار تہِ دِتِن ماجہِ أمۍ اوس خۄدایَس کُن ییٚمِس رُجوٗع کَرِ پروردِگارَس کُن یُس پان حوالہٕ کَرِ میانیو دوستو اللہ تعالیٰ کَرِ نہٕ أمِس زایہِ أسۍ تہِ کَرو اِنشاء اللہ اعراد یَتھ جوٲنی منٛز یَتھ زِندگی منٛز اَتھ چھِ تیٚلہِ شوٗب سانہِ زِندگی اَتھ چھِ تیٚلہِ شوٗب سانہِ جوٲنی ییٚلہِ خۄداے تہٕ خۄداے سٕنٛدِس رسوٗل صلَس منٛز پَتہٕ پَتہٕ پَکہِ سون رسوٗل مےٚ چھُ اُمید زِ ییٚمہِ ویٖڈیو نِش آسیو تۄہہِ واریاہ کینٛہہ نصیٖحت حٲصِل گٔمٕژ اگر تُہۍ یَتھ پیجَس پٮ۪ٹھ نٔے چھُو یہِ پیج کٔرِو فالو بیٚیہِ کٔرِو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیَر باقٕے وَسَلام